حظ گۄڈنیُک ویٖڈیو بَنوو نہ حظ گۄڈٕ حظ لویُکھ کٔمۍ لوے مٲلۍ حظ کیاہ پَتہٕ حظ کھولنو بیاکھ ویٖڈیو مےٚ حظ دوٚپ بہٕ بِسمِ اللہِ الرحمٰنِ الرحیٖم اَسَلامُ علیکُم ناظریٖن اَسہِ حظ چھِ آز مومِن وِلاگَس یُس واریاہ زیادٕ سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل چھُ اللہ تعالیٰ ییٚمِس عزت دِیہِ تٔمِس ہیٚکہِ نہٕ نِتھ کانٛہہ ییٚمِس اللہ تعالیٰ عزت نی تٔمِس ہیٚکہِ نہٕ دِتھ تہِ کٕہٕنۍ اَسہِ حظ چھِ افضل صٲب موٗجوٗد بیٚیہِ چھِ مومِن صٲب موٗجوٗد کیٛازِکہِ یہِ مومِن صٲب چھِ اَسہِ ہَمساے گامَس منٛز روزان اَسہِ اگر پنٛنٮ۪ن وِوزَن خٲطرٕ آسہِ ہا کوٚرمُت اَسہِ یِمو أمۍ سُنٛد گَرٕ أسۍ ہٮ۪کو أمِس تَتہِ تہِ ویٖڈیو بَنٲیِتھ مگر آز تُل اَسہِ اَکھ بوٚڑ سٹٮ۪پ یُس افضل صٲبَن تُل یا کِفایت جعفری تَتھ منٛز یا مُزمل محموٗد چھُ اَسہِ تُل آز سُہ سٹٮ۪پ یَتھ منٛز أمِس آز اَسہِ سونٛچ اَسہِ دِمو أمِس اَصٕل اٮ۪جُکیشَن اَصٕل تعلیٖم دِموس یَتھ منٛز أمۍ سُنٛد فیوٗچَر چھُ کیٛازِکہِ تعلیٖم چھُ سُہ اَکھ دولت یۄس اِنسان سٕنٛز زِندگی چینٛج ہیٚکہِ کٔرِتھ مومِن صٲبَس سۭتۍ تہِ کَرو کَتھ بیٚیہِ کَرو أسۍ افضل صٲبَس سۭتۍ تہِ کَتھ کیٛازِکہِ افضل صٲبُن چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار ییٚمہِ دوٚپ مومِن صٲبنہِ خٲطرٕ یِم تہِ یُس تہِ چیٖز آسہِ مۄیَسَر أمۍ سٕنٛدِ خٲطرٕ سُہ ہٮ۪کو أسۍ أمِس دِتھ یُس تہِ أمِس چیٖز بَکار آسہِ یا کینٛہہ تہِ بَکار آسہِ ایز اٮ۪جُکیشَن رِلیٹِڈ سُہ ہٮ۪کو أسۍ مومِن صٲبَس پرٛووایِڈ کٔرِتھ یُس یہِ الوا جیٖنیَس کوچِنٛگ سٮ۪نٹَر أتھۍ منٛز کوٚرُکھ حظ مومِن صٲبَس اٮ۪ڈمِشَن یِم چھِ عبدُل صٲب یِمَن سۭتۍ تہِ کَرو کَتھ مومِن ژٕ وَن پَنُن تعارُف دِ گۄڈٕ ژٕ کَتہِ پٮ۪ٹھ چھُکھ بہٕ حظ چھُس روزان چیٖڈور کیٛاہ ناو چھُ پانَس مومِن خالِق وانی تہٕ شوق کَر پٮ۪ٹھ گوٚو وِلاگِنٛگ ہُنٛد شوق حظ یاد گوٚو مےٚ یہِ یاد اوس مےٚ گۄڈَے دِلَس منٛز بہٕ کَرٕ ہا یِہوٚے وِلاگِنٛگ نہ حظ تَمہِ آیہِ نہ حظ چھُنہٕ واریاہ ویٖڈیو گٔے اوترٕ پٮ۪ٹھ واریاہ یَتھ منٛز زوٗن تۄہہِ ہَسا چھُو گاڑِ تہِ تۄہہِ ہَسا چھُ زٔمیٖن تہِ تُہُنٛد گَرٕ تہِ گوس بَتہٕ اَنٮ۪تھ تہٕ کیٛاہ باسان یہِ چھا لُکھ چھِ اَپُز وَنان کِنہٕ پوٚز یہِ حظ چھِ اَپُز سورُے حظ اَپُز تہٕ بیٚیہِ چھِ تُہٕنٛدِس ناوَس پٮ۪ٹھ واریاہ سوشَل میٖڈیا پیج کھُلٲے مٕتۍ تِمَن کیٛاہ چھُ یَژھان وَنُن تِمَن حظ چھُس بہٕ وَنان تِم کٔرِن پَنٕنۍ یِم چَنلہٕ بَنٛد تِکیٛازِ بہٕ پَکہٕ ہا برونٛہہ چھا پرٛابلِم گژھان اَہن حظ تَمہِ سۭتۍ حظ چھِ گژھان واریاہ پرٛابلِم وٕنکیٚس آوُکھ ژٕ یور اللہ جیٖنٕز کَلاسَس آوُکھ ژٕ وٕنکیٚنَس کۭژاہ خوشی چھےٚ وٕنکیٚنَس ژےٚ مِلی اَصٕل اٮ۪جُکیشَن ییٚتہِ پرٛایویٹ سٮ۪نٹَر واریاہ حظ بہٕ حظ چھُس یِہُنٛد شُکُر گُزار بہٕ حظ گوٚژھ بیٚیہِ خۄش گَرِکۍ کوتاہ سَپوٹ چھِ حظ کَران ژےٚ گَرِکۍ حظ کَران آز واریاہ سَپوٹ یُتھُے ژےٚ گۄڈنیُک ویٖڈیو بَنوو ژےٚ کِتھ کٔنۍ لٔجی پَتہ میون ویٖڈیو چھُ واریاہ زیادٕ وایرَل آمُت وایرَل گوٚمُت کِتھ کٔنۍ لٔجی ژےٚ پَتہ یِتھُے حظ مےٚ حظ گۄڈنیُک ویٖڈیو بَنوو نہ حظ گۄڈٕ حظ لویُکھ کٔمۍ لوے مٲلۍ حظ کیٛاہ پَتہٕ حظ کھول مےٚ بیٛاکھ ویٖڈیو مےٚ حظ دوٚپ بہٕ تھاو أتھۍ منٛز سُہ حظ گوٚو پانَے یِتھَے کٔنۍ وایرَل گوٚو وایرَل اہن حظ وٕنکٮ۪س کۭتیاہ چھِ تُہُنٛد گَرٕ یِوان گژھان وٕنکٮ۪ن حظ چھِ توتہِ یِوان واریاہ حظ چھِ توتہِ یِوان میٖڈیا وٲلۍ چھِ یِوان یوٗٹیوٗبَر چھِ یِوان کِفایت جعفری تہِ حظ چھِ کَران واریاہ سَپوٹ اہن حظ افضل صٲبُن کیٛاہ چھُ یَژھان أمِس کوچِنٛگ سٮ۪نٹرَس منٛز أمِس حظ چھُس بہٕ کَران شُکُر گُزار أمۍ ووٚن مےٚ یہِ تہِ گژھِ ہے پَنٕنۍ تعلیٖم کَرٕنۍ حٲصِل یِتھ کٔنۍ چھُنہٕ اگر وِلاگِنٛگ یوت روز کَران مےٚ گژھِ تۄکنٕے یِتھ کٔنۍ چھِ ہٮ۪کان پَتہٕ ڈِپرٛٮ۪شَن تہِ گٔژھِتھ چلو شُکریہ افضل صٲب کیٛاہ سوٗنٛچِتھ دوٚپوُ تۄہہِ أمِس دِمو أسۍ اَصٕل تعلیٖم تُہۍ چھُو اُہُنٛد گَرٕ تہِ گٔمٕتۍ ماشاء اللہ مگر ویٖڈیو چھُنہٕ تۄہہِ بَنومُت تَتہِ کینٛہہ گَرٕ گٔژھِتھ تہِ تۄہہِ ووٚنمُت أمِس أسۍ دِمو واریاہ اَصٕل تعلیٖم کیٛاہ چھُ یَژھان پنٛنٮ۪ن لُکَن وَنُن اَسَلامُ علیکُم وَرحمتہ اللہ بُنیٲدی چھُس نہٕ بہٕ کَران ویٖڈیو بَناونَس پٮ۪ٹھ یقیٖن زیادٕ کینٛہہ بَنسبَت یہِ کہِ یۄس خدمت چھَس یۄس اَہم کٲم چھَس سۄ اَصٕل چھِ کہِ اگر أسۍ غلط طٔریٖقہٕ مومِن صٲب پرٛموٹ کَرون تَمہِ سۭتۍ گژھِ اَسہِ اَکھ بیڈ اِمپرٛٮ۪شَن پیٚیہِ سانہِ سوسایٹی پٮ۪ٹھ بٔلکہِ سانٮ۪ن بَچَن پٮ۪ٹھ بہٕ چھُس نہٕ یَژھان کہِ سٲنۍ بَچہِ گژھن یِتھَے ہنٛگام ہنٛگا تُلٕنۍ ویٖڈیو تہٕ تِم گژھن وِلاگَر بَنٕنۍ یَتھ نہٕ کانٛہہ سوٗد ساد آسہِ کینٛہہ اَصٕل چھُ کہِ وِلاگِنٛگ چھِ اَکھ بہتریٖن چیٖز اگر یہِ کَرٕنۍ تَگہِ بیٛاکھ گوٚو کِرٛنٛج کانٹٮ۪نٛٹ کھالُن یا غلط کانٹٮ۪نٛٹ کھالُن سۄ چھِ اَکھ بَدقٕسمٔتی مگر چوٗنٛکہِ مےٚ ییٚلہِ مومِن صٲب وٕچھ یِہُنٛد گَرٕ تہِ وٕچھ مےٚ لوٗکھ گژھان باقٕے چیٖز تہِ وٕچھ مےٚ واریاہ لوٗکھ وٕچھ مےٚ اَمیُک غلط فٲیدٕ تہِ تُلان مےٚ باسیٛاو کہِ بہتر چیٖز چھُ یہِ کہِ اگر مومِن صٲب پَرِ ہے چوٗنٛکہِ بہٕ گوس گۄڈنٮ۪تھ أمۍ سٕنٛدِس سکوٗلَس پٮ۪ٹھ تَتہِ بوٗزُم یہِ کہِ مومِن صٲب چھُنہٕ پَرنَس منٛز تیوٗتاہ اَصٕل کینٛہہ یوٗتاہ یہِ آسُن گوٚژھ تہٕ اَمہِ اَتھ سۭتۍ سۭتۍ چوٗنٛکہِ اللہ تعالیٰ ہَن دیُت أمِس عزت یہِ چھِ سٮ۪نسیشَن لوٗکھ چھِ أمِس وٕچھان لوٗکھ چھِ أمِس پَسنٛد کَران لوٗکھ چھِ أمۍ سٕنٛدۍ سِمپٕلسِٹی پَسنٛد کَران بہٕ چھُس دَپان اِسکو رہنے دے لیکِن یہِ ہے کہِ اِس کے ساتھ ساتھ اِسکو بہتر تعلیٖم مِلنی چاہے تَمہِ موٗجوٗب کوٚر مےٚ یہِ اَکھ مےٚ زون یہِ مُنٲسِب موقعہٕ کہِ مومِن صٲب اوٚنُم پَنٕنِس سٮ۪نٹرَس پٮ۪ٹھ مےٚ دوٚپ ییٚتہِ کَرو أسۍ کوٗشِش کہِ ایلوہَس منٛز تہِ کَرون ایڈمِٹ اور اَتھ سۭتۍ سۭتۍ یُس جیٖنیَس کٕلاسِز بیٖرو اَسہِ چَلٲنۍ چھُ آلرٔڈی ییٚتہِ چھِ اَسہِ بہتریٖن فیکَلٹی موٗجوٗد کہِ ییٚتہِ پَرِ یہِ نایِنتھٕ کٕلاسُک میتھ ساینَس اِنٛگلِش اُردو پرٛٮ۪تھ کانٛہہ سَبجَکٹ چھُ ییٚتہِ اٮ۪ویلیبٕل یہِ سکوٗل منٛز نیران اَسہِ 4:30 آسہِ یور واتان ییٚتہِ چھِ 6-7 بَجَن تانۍ کٕلاس آسان أمِس چھِ ییٚتہِ بَچہِ پنٛنہِ گامٕکۍ سۭتۍ تِم آسَن أمِس گَرِ تُلان تہِ تہٕ گَرِ ترٛاوان تہِ أمِس چھِنہٕ کُنہِ قٕسمٕچ پریشان گژھنٕچ ضوٚرَتھ اٮ۪جُکیشنَس رِلیٹِڈ یُس تہِ أمِس کانٛہہ تہِ ضٔروٗرت آسہِ سۄ کَرٕ بہٕ پوٗرٕ سُہ کَرِ یہِ اِدارٕ پوٗرٕ تَمہِ خٲطرٕ چھُنہٕ پریشان گژھنٕچ ضوٚرَتھ کینٛہہ کاپی پٮ۪ن پٮ۪نسَل بیگ کِتابہٕ کانٛہہ تہِ چیٖز فیٖس اِوٕن سُہ کَرو أسۍ بِیَر تَمہِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ پریشان گژھنٕچ ضروٗرت مگر وۄنۍ چھُ یہِ کہِ
أمس پارن أمس بہت أمس مجھے یہ مودبانہ گزارش أمس فادر صبس گوڈ پہ مومن صبس چونکہ مومن صبح مے ست بہت أمس یہ کت یسان فکر تارن کہ ات ست ست کہ کر ولاگنگ تر مجھے کھانا پرابلم ولاگنگ کر ہاو لکن ہند مسائل ون لکن واتنا لکن تم پن جذبات واتنا لکن تم پن علاقہ واتنا لکن تم پن کت آپ کو لوگ دیکھنا پسند کرتے ہیں اچھی بات ہے اس میں کوئی مسئلہ نہیں ہے لیکن یہ ہے کہ اس کے ساتھ ساتھ آپ اپنی تعلیم پہ کمپرومائز نہ کریں آپ اپنی تعلیم کو جاری رکھیں پن تعلیم تھا جاری اور بہت امس بی گزارش ات سیڈ کر سلی وت نماز پار نمازس پر پانچ وقت نمازس پانچ وقت پار پنس مالس ماجہ ہند حکم مان کس ست اس لکٹ یا بوڑھ چے سمکھی تمس سلام کر پن آداب تھا موجود پن اخلاق تھا برقرار پن معیار تھا قائم اللہ تعالیٰ ہائی ذے رچ وت اللہ تعالیٰ پھل رونق ث اللہ تعالیٰ پھل رائے ثے مزید اللہ تعالیٰ کری ثے رحم مزید السلام علیکم جی ہاں ناظرین اہس وچان تم آن سوچان اوتر پہ کیا بنو نا مومن صبس پہ ویڈیو کیا آلریڈی رپورٹنگ کر پنس علاقہ میں اہس ہمسائے تو اہس سمجھو نا مناسب تمہ سات کی میز ونکس سمجھو اہس امی موجود مناسب اہس دب یہ اصل اخ رچ اخم ایجوکیشن ساروی کھت بڑ دولت زندگی من کی امس سنسان سن شعور بدلان امس سنسان سندگی زندگی بدلان تمہ موجود سو اہس دب انو آج یہ ویڈیو تہ برہ کن تو بی کرو مومن صبس ستن تک تو بیس شکریہ کر افضل صبن یمو امس ہر کھانا فیسلٹی یتنس دستیاب تھو ون افضل صبن اہسا یہ تم ضرورت آس ایجوکیشن رلیٹڈ سہ دمو امس کھین تہ چیز آس ضرورت سہ ہیکو اس دت تو بیت مومن صبن گھر گئے غریب تو اگر کنس ویس اہد گھر تین امس مدد کر سہ ہیکہ امس مدد کر کی یہ سی انوسنٹ ولاگر اس بالکل کھانا مندش کران پن گرچ حالات ہاوان پن گرچ چیز ہاوان تھی وچو اوتر ہو مے اخ ویڈیو اخ مطلب مے پھیور تہ تم سات تم سات سہ ویڈیو ہو یعنی ہاوان ثٹ ست وہ ٹن پٹ تو سہ ویڈیو تہ وچ اہس امس لک کر پسند تو توے وون اہس گڈنتھ وت عزو من تشا وت ذل من تشا اللہ تعالیٰ عزت دن وول سی اللہ تعالیٰ عزت نن وول تہ مومن صبس کر اخ افضل صبن یتنس نصیحت اخ مومن صب ٹھیک بڑ اخلاق سان آس لکن ست پیش بیس نمازس پانچ ٹائم تہ تھو قیم کی اللہ تعالیٰ دن ثے عزت اللہ تعالیٰ وچ ٹھے مزن کی تھان کی زیادہ طور آج اگر سماج کت کرو غریبس زیادہ تول ات دنیا مزہ تیتہ مقام دن کی یوتھ امیرس دن اللہ تعالیٰ آج سمجھ کی امس دم امی طریقہ عزت امس دن عزت تو یہ ویڈیو کرزو زیادہ کھت زیادہ شیئر کی بی کرزو افضل صبن خطر دعا یت کوچنگ سینٹرس مزس سلم فیسلٹی تھو دستیاب مومن صبح بیان چھ یھان ثہ ون کی میسیج پن لکن بہت ونان لکھ اڑ ون کتان امس گاڑی امس کتان تم کیا ون اگر اس کھانا گانا وائرل تم سات پہ کھانا ون بڑ اصل اہن چلو روز کنٹنیو ولاگنگ کر کہین پواہ کرو ٹھیک سپورٹ امس سن سپورٹ تہ ضرورت تم سات تیچہ برہ کن سپورٹ کر تمہن خطر کیا تمہن بہت کر سٹھا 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 شکریہ تم روزن سپورٹ کر بیان تک سپورٹ تمہن تب سٹھا سٹھا شکریہ کر چلو ماشاء اللہ ناظرین تھی وچو یہ مومن صبح یہ زیادہ انوسنٹ تمہیں موجود یوتھ آج ام سن ویڈیو تہ تانت واتن دیو مے اجازت بی ملو خدا حافظ.